السلام علیکم پیارے بچو، کلاس چھِ تھٲڈ پرٛایمری، سبجکٹ چھِ أسۍ پران اردو۔ اَتھ منٛز چھِ أسۍ پران ٹاپِک ہمارے کھیل۔ تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ یاد، مےٚ باسان، اُمید چھَم تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ یاد۔ راتھ پوٚر اَسہِ ہمارے کھیل۔ اَتھ منٛز کٕم کٕم کھیل ٲسۍ پٔتمہِ زمانہٕ گِنٛدان، ییٚلہِ برٛونٛہہ لُکھ ٲسۍ گِنٛدان، تِم کٕم کھیل ٲسۍ گِنٛدان، تِم کِژھ زِندگی ٲسۍ گُزر بسر کران، یہِ پوٚر اَسہِ راتھ۔ تہٕ آز چھُ اَمیُک بیٛاکھ پیراگرٛاف پَرُن، تہٕ تُہۍ تھٲیِو، بہٕ دِمہٕ تھوڑا بیٚیہِ اَتھ، ہاومو بہٕ تۄہہِ کبڈی کیٛاہ گٔے، یہِ کُشتی کیٛاہ گٔے، تیٖر کمان کیٛاہ گٔے، یہِ ہاومو بہٕ تۄہہِ بیٚیہِ۔ یہِ چھِ ہمارے کھیل، یہِ اوس راتھ اَسہِ پوٚرمُت، یہِ اوس سون ٹاپِک۔ یُس یِم گِنٛدان چھِ، یَتھ چھِ وَنان کُشتی۔ یہِ کیٛاہ چھِ؟ یہِ گٔے کبڈی۔ یہِ کیٛاہ چھِ؟ یہِ گٔے تیٖر اندازی، تیٖر کمان۔ یِہوٚے اوس راتُک سون ٹاپِک۔ تُہۍ پھِرِو وۄنۍ، پیج نمبر اوس یہِ 33، پیج نمبر 34س پٮ۪ٹھ چھِ اَمیُک باقٕے ہن۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب، اَتہِ کٔڑِو پیج نمبر 34۔ شاباش، تہٕ أتۍ تھٲیِو نظر اَصٕل پٲٹھۍ۔ تہٕ 34 چھُ اَسہِ پَرُن۔ راتھ پوٚر اَسہِ، یوٚتام چھُ اَسہِ پوٚرمُت یہِ۔ آز چھُ وۄنۍ اَمہِ بۄنہٕ کَنہِ پَرُن، تُہۍ تھٲیِو نظر۔ دَپان، دوسرے ملکوں سے ہمارے تعلقات بڑھے۔ کیٛاہ چھِ؟ دوسرے ملکوں سے ہمارے تعلقات بڑھے۔ دَپان، دوٚیمٮ۪ن مُلکَن سۭتۍ ہسا بَڑے سٲنۍ تعلقات، سون میل جول ہسا گوٚو بیٚیَن مُلکَن منٛز تہِ۔ تو وہاں کے بہت سے کھیل ہمارے یہاں کھیلے جانے لگے۔ دَپان، واریاہ، تو وہاں کے بہت سے کھیل، دَپان، تَتہِ چھِ واریاہ کھیل، بیٚیَن مُلکَن ہٕنٛز کھیل ہسا لٔگۍ سٲنِس مُلکَس منٛز تہِ گِنٛدنہِ۔ ان میں سے کچھ کھیل، دَپان، یِمو منٛز ہسا چھِ کینٛہہ کھیل بہت مقبول ہیں۔ کیٛاہ چھِ؟ بہت مقبول ہیں۔ بہت مقبول مطلب گوٚو، مقبول گوٚو پسنٛدیٖدہ۔ کیٛاہ گوٚو؟ پسنٛد۔ تِم کھیل یِم ہسا پسنٛد کھیل چھِ، تِم تہِ ہسا لٔگۍ سٲنِس مُلکَس منٛز گِنٛدنہِ۔ جیسے مثلاً کٕم کٕم، کُس کُس کھیل؟ اَکھ چھِ تَتھ منٛز کرکٹ، بیٚیہِ چھِ ہاکی، بیٚیہِ چھِ فُٹ بال، والی بال اور ٹینس وغیرہ۔ اَکھ چھِ تَتھ منٛز تِم یِمو کھیلو منٛز یِم أسۍ آز گِنٛدان چھِ، سون مُلک تہِ چھُ وۄنۍ یِم کھیلہٕ گِنٛدان۔ یِمَن کیٛاہ چھِ ناو؟ کرکٹ چھِ گِنٛدان، والی بال چھِ گِنٛدان، فُٹ بال چھِ گِنٛدان تہٕ بیٚیہِ چھِ گِنٛدان ٹینس بال تہٕ وغیرہ۔ یِمو علاوٕ تہِ چھِ باقٕے گیم یِم ییٚتہِ گِنٛدان چھِ۔ ہاکی میں تو لگ بھگ 30 سال تک کوئی ملک ہم سے نہیں جیت سکا۔ دَپان ہاکی منٛز، ہاکی کھیلہِ منٛز یُس ہاکی گِنٛدان ٲسۍ، یہِ سون مُلک، دَپان اَتھ منٛز 30 ؤرِیَن تام نہ سا ہیوٚک نہٕ کانٛہہ مُلک اَسہِ نِش زیٖنِتھ، اَسہِ سۭتۍ مُقابل کٔرِتھ۔ اور آج بھی ہماری ہاکی ٹیم دنیا کی مشہور ٹیموں میں سے ایک ہے۔ دَپان آز تہِ چھِ سٲنۍ ہاکی ٹیٖم دُنیاہَس منٛز اَکھ مشہوٗر ٹیٖم یِوان ماننہٕ۔ کرکٹ میں بھی ہم نے بہت نام پیدا کیا ہے۔ دَپان کرکٹَس منٛز تہِ ہسا چھِ اَسہِ اَکھ ناو تھوٚومُت، یہِ ہے حٲصِل کوٚرمُت، اَکھ شہرت حٲصِل کٔرمٕژ کرکٹَس منٛز۔ ہماری ٹیم نے 1983، کیٛاہ چھِ یہِ؟ 1983 چھِ یِتھ کٔنۍ لیکھان أسۍ، 1983، 1983۔ کیٛاہ گوٚو یہِ؟ 1983۔ کیٛاہ گوٚو؟ 1983 میں کرکٹ کا عالمی کپ جیتا ہے۔ دَپان 1983 منٛز ہسا چھِ کرکٹُک عالمی کپ اَسہِ زیوٗنمُت۔ اِنڈیاہَن کر چھِ یہِ ورلڈ کپ زیوٗنمُت؟ 1983 منٛز۔ کر چھُن زیوٗنمُت؟ 1983 منٛز۔ ٹینس میں بھی حیدرآباد کی جواں سال کھلاڑی، کھلاڑی کَس چھِ وَنان؟ یُس گِنٛدان آسہِ۔ ثانیہ مرزا، تِمَن کیٛاہ اوس ناو؟ ثانیہ مرزا۔ ہندوستان کا نام دنیا بھر میں روشن کر دیا۔ دَپان، یُس ہسا ٹینس بال چھِ، یہِ ہسا چھِ اَکھ کوٗر، حیدرآبادٕچ اَکھ جوان سال لٔڑکی۔ تہٕ تَس کیٛاہ اوس ناو؟ ثانیہ مرزا۔ دَپان، أمۍ ییٚلہِ یہِ ٹینس گیُنٛد، أمۍ ہسا کوٚر سٲرسٕے دُنیاہَس منٛز پنٛنہِ مُلکُک ناو روشن، ناو کوٚرُن روشن۔ انہوں نے 2003، یہِ کیٛاہ چھِ؟ 2003، یہِ کِتھ پٲٹھۍ لیکھٕ بہٕ؟ 2000، 2003، یہِ کِتھ کٔنۍ؟ 3۔ 2003 میں، 3 میں 16 سال کی عمر میں، 16 سال کی، کِتھ کٔنۍ چھِ 16، 1 6 16، یِتھَے پٲٹھۍ 16 اَتھ چھِ یِوان 16۔ یِتھ پٲٹھۍ چھِ اُردو پٲٹھۍ لیکھان، یہِ تَرِ نہٕ تۄہہِ اَصٕل پٲٹھۍ فِکرِ کینٛہہ۔ دَپان 16 سال کی عمر میں وِمبلڈن میں گرینڈ سلام اعزاز حاصل کیا۔ دَپان أمۍ کورِ، یُس أمِس کیٛاہ اوس ناو أمِس کورِ، ییٚمِس حیدرآباد چہِ کورِ، أمِس اوس ناو ثانیہ مرزا۔ دَپان أمۍ ہسا زیوٗن، أمۍ ہسا کوٚر سٲری سانہِ مُلکُک یہِ ناو ہسا کوٚرُن روشَن۔ تہٕ أمۍ ییٚلہِ یہِ زیوٗن، یہِ ہسا ٲس لۄکچہِ عُمرِ، کۭژاہ عُمر ٲس أمِس تَمہِ دۄہ؟ یہِ ہسا ٲس 16 ؤرِش۔ 2003 منٛز ہسا کوٚر أمۍ کیٛاہ، اَکھ تحفہٕ اَکھ کوٚر أمۍ حٲصِل۔ یہِ کَتہِ، یہِ کیٛاہ حٲصِل، یہِ کُس گیم گِنٛز أمۍ، یہِ کُس گیم اوس گِنٛدان؟ أمۍ ہسا ییٚلہِ ٹٮ۪نٕس گیُنٛد، تہٕ یہِ ٲس اَمہِ دۄہ 16 ؤرِش۔ تہٕ ویمبلڈن چھُ اَکھ شہر یُس برطانیَس منٛز چھُ۔ ویمبلڈن چھِ أکِس جایہِ ناو۔ تہٕ اَتہِ کوٚر أمۍ، گیُنٛد أمۍ، تہٕ ییٚلہِ أمۍ زیوٗن، تہٕ أمۍ ہسا کوٚر اَکھ تحفہٕ اَکھ حٲصِل، یَتھ ناو اوس، تَتھ کیٛاہ اوس ناو؟ گرینڈ سلام۔ تہٕ دیُتہَس اَکھ اعزاز۔ تہٕ جو ہندوستان کی کھیل کود کی تاریخ میں کسی خاتون کی ملنے والا پہلا اعزاز ہے۔ دَپان یہِ ٲس گۄڈٕنِچ زٔنۍ یَس یہِ اعزاز، یَس یہِ تحفہٕ توٚر، یُس یہِ 2003 منٛز أمِس تحفہٕ توٚر۔ تَتھ تحفَس کیٛاہ اوس ناو؟ شاباش، گرینڈ سلام۔ اعزاز ہسا دیُتُکھ أمِس۔ أمۍ ہسا ییٚلہِ ٹٮ۪نٕس گیُنٛد تہٕ یہِ چھُ أمۍ ژۄنوَیو پھِرِ زیوٗنمُت کنٹِنیوٗ۔ ییٚلہِ أمۍ یہِ زیوٗن تہٕ أمِس دیُتُکھ یہِ، آو أمِس یہِ تحفہٕ دِنہٕ۔ کَس آو یہِ تحفہٕ دِنہٕ؟ أمِس کیٛاہ اوس ناو؟ ثانیہ مرزا۔ یہِ کَتِچ ٲس؟ یہِ ٲس حیدرآبادٕچ۔ تہٕ یہِ کَتھ سَنَس منٛز زیوٗن أمۍ؟ شاباش، 2003 منٛز۔ تہٕ اَمہِ وقتہٕ کٔژ ؤرِش ٲس یہِ؟ یہِ ٲس 16 ؤرِش۔ کیٛاہ ٲس؟ 16 ؤرِش۔ شاباش۔ پَتہٕ کیٛاہ چھِ دَپان؟ کھیلوں کی اہمیت، کھیلوں کی اہمیت اب اور بھی بڑھ گئی ہے۔ کھیلوں کی اہمیت، ٹھٔہرِو اَکھ مِنٹ۔ کھیلوں کی اہمیت اب اور بھی بڑھ گئی ہے۔ دَپان کھیلَن ہٕنٛز اہمیت، کھیلَن ہٕنٛز یۄس بَڑے بیٚیہِ، اَمہِ علاوٕ تہِ ہسا بَڑے، کیونکہ ان کے ذریعے ایک دوسرے کے ساتھ میل جول اور بھائی چارہ پیدا کرنے میں بھی مدد ملتی ہے۔ دَپان کھیلوَیو سۭتۍ ہسا چھُ اورٕ یورٕ پانہٕ ؤنۍ تعلقات گژھان تہٕ بھائی چارہ تہِ چھِ اَمیُک مدد میلان، اورٕ یورٕ بھائی چارہ بَنان، یہِ تعلقات اورٕ یورٕ بَنان کَمہِ سۭتۍ؟ کھیلوَے سۭتۍ۔ تہٕ تُہۍ تھٲیِو نظر، یہِ چھِ فُٹ بال، یِتھَے پٲٹھۍ چھِ والی بال تہِ آسان، یہِ گٔے ہاکی، یہِ گٔے کِرکَٹ، یہِ گٔیَس بال، یہِ گوٚو بیٹ۔ تہٕ یِم آسہٕ سانہِ کھیلہٕ۔ تہٕ مےٚ باسان، یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ روٗدمُت یاد، کَتھ سَنَس منٛز کٔمۍ کیٛاہ تحفہٕ زیوٗن، یہِ ثانیہ مرزا کٔژ ؤرِش ٲس، ییٚلہِ أمِس آو انعام دِنہٕ۔ تہٕ یِتھَے پٲٹھۍ یہِ چھِ یِوان ٹٮ۪نسَس منٛز دِنہٕ، تِکیٛازِ یہِ ٲس ٹٮ۪نٕس گِنٛدان، أمِس آیہِ یہِ گرینڈ سلام اعزاز دِنہٕ۔ تہٕ یہِ کٔژ ؤرِش ٲس اَمہِ دۄہ تہٕ یہِ کَتھ سَنَس منٛز آو أمِس دِنہٕ، یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ روٗدمُت یاد۔ تہٕ تُہۍ کٔڑِو وۄنۍ پیج نمبر 35، اَتہِ کَرو أسۍ سوال نمبر 1 تہٕ پَتہٕ کَرو أسۍ سوال نمبر 2، یِم کَرو أسۍ پَتہٕ بیٚکہِ ساتہٕ۔ تُہۍ تھٲیِو اَصٕل پٲٹھۍ نظر۔ شاباش۔ سوال نمبر 1 کیٛاہ چھِ اَتہِ وَنان؟ دَپان، آؤ معنی یاد کریں۔ ؤلِو سا، أسۍ ہسا کَرو معنی یاد۔ تُہۍ تھٲیِو نظر، تیٖر اندازی کیٛاہ گوٚو؟ تیر چلانا۔ کیٛاہ گوٚو تیٖر اندازی؟ تیر چلانا۔ شوقیٖن کیٛاہ گوٚو؟ شوق رکھنے والا۔ گُزر بسر کیٛاہ گوٚو؟ گُزارا بسر۔ گُزر بسر کیٛاہ گوٚو؟ گُزارا بسر اوقات گوٚو یہِ۔ پَتہٕ کیٛاہ چھِ رِواج؟ رِواج کیٛاہ گوٚو؟ چلن۔ بیٚیہِ کیٛاہ گوٚو؟ رسم۔ تعلقات، تعلقات گوٚو تعلقُک جمع۔ تعلقات گوٚو تعلقُک جمع۔ میل جول۔ یِتھَے پٲٹھۍ چھِ نام پیدا کرنا کیٛاہ گوٚو؟ شہرت حاصل کرنا۔ لگ بھگ گوٚو قریب قریب، ملتا جلتا۔ مقبوٗل کیٛاہ گوٚو؟ پسندیدہ۔ کُشتی، کُشتی گوٚو زور آزمائی، دو پہلوانوں کا آپس میں گُتم گُتا ہونا۔ یِتھَے پٲٹھۍ بیٛاکھ گوٚو اہمیت۔ اہمیت کیٛاہ گوٚو؟ ضروٗرت۔ اہمیت کیٛاہ گوٚو؟ ضروٗرت، قدر و قیمت۔ تہٕ یہِ اوس أزیُک یہِ ٹاپِک۔ مےٚ باسان آز پَرو یُتُے۔ یہِ کٔرۍزیو اَصٕل پٲٹھۍ یاد، یِم لفظ سٲری کٔرۍزیو یاد، بیٚیہِ وٕچھزیو یِم سبق تہِ چھِ یاد تھاوُن اَصٕل پٲٹھۍ تہٕ لیکھُن تہِ، یاد تہِ کَرُن۔ مےٚ چھِ اُمید، بہٕ تھاوٕ اُمید یہِ کہِ تُہۍ ٲسِو لیکھان تہِ، یاد تہِ کَران۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔